السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ مےٚ تۄہہِ سۭتۍ آزٕ لیمن چِکنٕچ ریسِپی شِیر کَرٕنۍ۔ یہِ لیمن چِکنٕچ ریسِپی چھِ چاینیٖز ریسِپی، تہٕ وۄنۍ گوٚو دُنیا بَنیو گلوبل وِلیج، تہٕ وٕنکٮ۪ن چھِ پرٛٮ۪تھ کانٛہہ ریسِپی أسۍ ٹرٛاے کَران تہٕ لطف چھِ تُلان۔ اَمہِ ریسِپی باپتھ چھِ آسان بون لیس چِکن ضوٚرَتھ، اس لیے کَجہِ مےٚ کۄکَر سیٖنَس أڈجہِ نٮ۪بَر۔ وۄنۍ چھَس بہٕ اَتھ کۄکَر سیٖنَس پیٖس بَناوان۔ ییٚتٮ۪ن چھِ مےٚ تۄہہِ سۭتۍ یہِ کَتھ ضروٗری شِیر کَرٕنۍ زِ تُہۍ چھِو وٕچھان زِ چِکَن چھُ سفید گوٚمُت۔ یہِ اوس مےٚ گۄڈَے تھوٚومُت میرینیشنہٕ باپتھ لیوٚمب تہٕ نوٗن ترٛٲیِتھ۔ مُختٔلِف مُلکَن کیو مُختٔلِف رِیاستَن ہٕنٛدۍ لُکھ چھِ یہِ لیمن چِکن مُختٔلِف طریٖقہٕ بَناوان، تِکیٛازِ پرٛٮ۪تھ کانٛہہ چھِ دَپان کہِ اَسہِ گژھِ پنٛنِس مِزازَس یہِ وَیوُن گژھُن۔ چِکن کٹ کرنہٕ پتہٕ چھُ مےٚ وۄنۍ یہِ بیٛاکھ سٹیپ نیُن۔ ییٚتٮ۪ن چھُ مےٚ اَتھ سۭتۍ تھوڑا سا مرٕژ کَرُن ایڈ، اَمہِ پتہٕ نُنہٕ چمچہٕ اکھ تہٕ رُہنہٕ چمچہٕ اکھ۔ اَمہِ مٔزیٖد چھُ مےٚ اَتھ سۭتۍ سویا ساس اکھ چمچہٕ، وِسک کٔرِتھ اکھ ٹھوٗل تہٕ 2-3 چمچہٕ اوٹ تہٕ 2 چمچہٕ مکاے اوٹ ایڈ کَرٕنۍ۔ وۄنۍ گوٚو اوٹ رَلاونہٕ برٛونٛہہ چھُ مےٚ ییٚتٮ۪تھ یہِ پوٗرٕ پٲٹھۍ گۄڈٕ مِکس کَرُن۔ یُس یہِ ریسِپی چھِ، اَتھ منٛز چھِنہٕ اَمہِ مٔزیٖد بالکل مصالہٕ استعمال گژھان کینٛہہ۔ یہِ ریسِپی چھِ بالکل آسان، بالکل سِمپٕل تہٕ سٮ۪ٹھٕے مَزٕدار بَنان۔ کینٛہہ ؤری برٛونٛہہ ٲسۍ اَسہِ نیٚبرٕ پٮ۪ٹھٕ کینٛہہ مہمان آمٕتۍ تہٕ تِمو کٔر یہِ ریسِپی اَسہِ سۭتۍ شِیر۔ وۄنۍ گوٚو، تِم ٲسۍ نہٕ اَتھ سَبٕز مَرژٕوانٛگَن ترٛاوان کینٛہہ تہٕ پنٛنہِ مِزاز مُطٲبِق بَناونہٕ موٗجوٗب چھَس بہٕ اَتھ زٕ ترٛےٚ سَبٕز مَرژٕوانٛگَن تہِ اَتھ منٛز ایڈ کَران۔ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ اوٹ ایڈ کَرنہٕ پَتہٕ چھَس بہٕ وۄنۍ یہِ دُبارٕ مِکس کَران تہٕ بہٕ کَرٕ یہِ مِکس تہِ، تہٕ یَپٲرۍ چھِ کینٛہہ ویٖورو سوال تہِ ترٛٲومٕتۍ۔ بہٕ کَرٕ کوٗشِش، ییٖژاہ مےٚ ویٖڈیوَس منٛز گیپ نیرِ، تیٖتہَن دِمہٕ بہٕ تِمَن سوالَن جواب، یِمَن نہٕ مےٚ وٕنیُک تام جواب چھُ دیُتمُت کینٛہہ۔ سۭتی کَرو کوٗشِش تہِ زِ کینٛہَن ویٖورَن ہُنٛد تہِ گوٚژھ ناو یُن ہٮ۪نہٕ۔ یَتھ لیٚجہِ منٛز اوس مےٚ کۄکرٕ سٕنٛز کمبر أڈجہِ، گردٕنۍ گنٛڈ تہٕ پکھٕ تِہِرۍ لٲگمٕتۍ پاکَس، تِکیٛازِ اَمیُک رَس چھُ مےٚ یَتھ ریسِپی منٛز ضوٚرَتھ۔ یَپٲرۍ لٲج مےٚ تٲو اوٚکژٲرِس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛوو مےٚ تیٖل۔ تیٖل گرم گٔژھِتھ چھَس بہٕ وۄنۍ اَتھ پٮ۪ٹھ یہِ کۄکَر ماز ترٛاوان فرٛاے کَرنہٕ باپَتھ۔ یہِ چھُ مےٚ تیوٗتاہ فرٛاے کَرُن زِ یہِ گژھِ کرٛسپی بَنُن۔ وۄنۍ وَنہٕ بہٕ زہرا صاحبَس زِ سِلکی بال بَناونہٕ خٲطرٕ کیٛاہ چھُ کَرُن۔ میتھِ بیالِچ پوڈَر چھِ ترٛاوٕنۍ أکِس پیالَس منٛز۔ اَتھ سۭتۍ چھُ اَکہِ لیٚمبیُک رَس تہِ ایڈ کَرُن۔ بیٚیہِ چھُ تَتھ تھوڑا سا آب رَلاوُن۔ سُہ چھُ مٔنٛزۍ ہِنٛدۍ پٲٹھۍ تَتھ پیسٹ بَناوُن تہٕ سُہ چھُ کَلَس لَگاوُن۔ یہِ نُسخہٕ چھُ تۄہہِ 10-15 دۄہَن ڈیلی استعمال کَرُن۔ انشاء اللہ رحمان گژھِ تۄہہِ مَس ہیلدی تہِ تہٕ سِلکی تہِ۔ بواسیٖر دوٗر کرنہٕ باپتھ چھُ عابدہ جی تہٕ بیٚیہِ تہِ واریاہو کینٛہو ویٖورو نُسخہٕ موٚنگمُت، یِم تہِ بوٗزتن آزٕ نُسخہٕ۔ تۄہہِ چھِ گازرٮ۪ن رَس کَڑُن تہٕ أکِس کَپَس رَسَس منٛز چھُ تۄہہِ اَکھ چمچہٕ گٮ۪و ترٛاوُن۔ یِہوٚے چھُ تۄہہِ صُبحن اَکھ گِلاس تہٕ شامَن اَکھ گِلاس روزان چیوٚن۔ اَمہِ مٔزیٖد پَزِ تۄہہِ بٲدیان تہٕ اجوایِن بویِل کَرٕنۍ تہٕ تَمیُک قہوٕ پَزِ صُبحٲے صُبحٲے اَکھ اَکھ کَپ چیوٚن۔ ییٚمِس تہِ قبضی آسہِ، تٔمۍ سٕنٛدِ باپتھ چھُ یہِ سٮ۪ٹھٕے مُفیٖد، تِکیٛازِ گۄڈٕ چھِ قبضی گژھان تہٕ پَتہٕ چھِ بواسیٖری بَنان۔ بٹر چِکن ویٖڈیو کِس کومنٹ باکسَس منٛز چھِ لولاب کپوارہ پٮ۪ٹھٕ سوال آمُت زِ اَسہِ ؤنۍتو زَوٕ دوٗر کرنہٕ باپتھ کینٛژھا نُسخہٕ۔ یِم چھِ لیکھان زِ اَسہِ اوس تۄہہِ ۂرسہٕ کِس ویٖڈیوَس منٛز تہِ یہِ سوال کوٚرمُت۔ تۄہہِ وَنہٕ بہٕ اَمہِ باپتھ نُسخہٕ تہِ تہٕ کینٛہہ ٹِپٕس تہِ وَنہٕ بہٕ۔ تَمہِ برٛونٛہہ کَرٕ بہٕ پنٛنٮ۪ن ویٖورَن یہِ کَتھ گوش گُزار زِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس سوالَس ہیٚکہِ نہٕ اَمے دۄہ جواب میٖلِتھ، ویٖڈیوَس منٛز چھَنہٕ تیٖژاہ گیپ نیران۔ تۄہہِ چھِ پنٛنٮ۪ن سوالَن ہُنٛد جواب بوزنہٕ باپتھ پنٛنہِ وارِ ہُنٛد اِنتظار کَرُن۔ تۄہہِ چھِ اَکہِ لیٚمبیُک رَس نیُن، تَتھ چھِ رُہنہٕ پوڈَر ترٛاوُن اَکھ چمچہٕ، سُہ چھُ مِکس کَرُن۔ شۄنٛگَن وِزِ چھِ کَلَس لَگاوُن تہٕ صُبحٲے چھِ روزانہٕ کَلہٕ چھَلُن۔ یہِ نُسخہٕ چھُ تۄہہِ أکِس ہفتَس استعمال کَرُن، تُہُنٛد مسلہٕ گژھِ حل۔ یَپٲرۍ کِنٮ۪تھ چھَس بہٕ چِکَن تہِ فرٛاے کَران۔ ماشاء اللہ، ماشاء اللہ، چِکَن گوٚو کرٛسپی۔ دۄنوٕیو اَنٛدو کوٚر مےٚ یہِ اَصٕل پٲٹھۍ فرٛاے تہٕ تٲو وٲج مےٚ وۄنۍ چوٗلہٕ پٮ۪ٹھ بۄن تہٕ وۄنۍ لٲج مےٚ بیٛاکھ تٲو گَگَس۔ یَپٲرۍ کِنۍ چھُ مےٚ لیٚجہِ منٛز تھوٚومُت یہِ شیٖر کٔڑِتھ۔ تہٕ یہِ ترٛاوٕ بہٕ وۄنۍ اَتھ تایہِ منٛز۔ بٹر چِکنہٕ کِس کومٮ۪نٛٹ باکسَس منٛز چھِ مےٚ اَکھ محترمہ لیکھان زِ مےٚ کٔر تُہٕنٛز توشٕچ ریسِپی ٹرٛاے تہٕ توشہٕ بَنیو بَڑٕ مَزٕدار، سٲری گَرِکۍ گٔے خۄش تہٕ مےٚ کٔرِکھ سٮ۪ٹھاہ تعٲریٖف۔ شُکریہ محترمہ۔ بِلکُل، یُس تہِ تُہۍ میٛٲنۍ ریسِپی ٹرٛاے کٔرِو، سُہ ریسِپی بَنہِ ذایقہٕ دار تہٕ تُہٕنٛدِس رَنَس پاکنَس یی داد دِنہٕ تہٕ تعٲریٖف کرنہٕ تِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ چھِ تِم لُکھ داد دِوان تہٕ تعٲریٖف کران، یِم میٛانہِ اَتھٕ کُنہِ وقتہٕ کھٮ۪وان چٮ۪وان چھِ۔ یَپٲرۍ کِنۍ وٕچھِو تُہۍ، یہِ رَس ہن ترٛٲو مےٚ تایہِ منٛز۔ اَتٮ۪ن چھُ مےٚ وۄنۍ یَتھ دۄن لیٚمبٮ۪ن ہُنٛد رَس کَرُن ایڈ۔ لیٚمبٮ۪ن چھُ کَٹ کرنہٕ وِزِ بیول کَڑُن نٮ۪بر۔ خوٗنٕچ کٔمی دوٗر کرنہٕ باپتھ تہِ چھُ مےٚ سوال آمُت، تِم تہِ بوٗزتن نُسخہٕ۔ تۄہہِ چھِ گازرِ زٕ نِنہِ، بیٚیہِ چھِ نِنۍ اَکھ کیل تہٕ بیٚیہِ چھِ نیُن اَکھ چمچہٕ ٲملہٕ پوڈَر۔ یہِ چھِ مِکسرَس منٛز پیٖسُن۔ اَمہِ پَتہٕ چھُ اَتھ اَکھ گِلاس دۄد کَرُن ایڈ۔ سۭتی چھُس اَکھ چمچہٕ پیور ماچھ تہِ مِکس کَرُن۔ رٮ۪تَس کھنٛڈَس چھُ تۄہہِ یہِ استعمال کَرُن۔ اَمہِ علاوٕ ہیٚکِو تُہۍ چۄگَندَرُک سلاد تہِ کھٮ۪تھ۔ اِنشاء اللہ رحمان گژھِ تۄہہِ خوٗن برابر۔ یَپٲرۍ چھِو تُہۍ وٕچھان، زٕ لیٚمبۍ ترٛٲے مےٚ اَتھ رَسَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ کھنٛڈَس زٕ چمچہٕ۔ وۄنۍ اگر کانٛہہ یژھِ زیادٕ کھٹا میٖٹھا بَناوُن، سُہ ہیٚکہِ دۄیو لیٚمبیو بجایہِ ژور لیٚمبۍ تہِ ترٛٲوِتھ تہٕ دۄیو چمچو کھنٛڈو بجایہِ ژور چمچہٕ کھنٛڈ تہِ ترٛٲوِتھ۔ وۄنۍ دِمہٕ بہٕ اَتھ ییٖتِس کالَس کھَلَن، ییٖتِس کالَس یہِ کھنٛڈ ہن اَتھ منٛز حل گژھِ۔ یَپٲرۍ کِنۍ چھِ مےٚ أکِس لیٚمبِس تھٲومٕتۍ یِم گول گول خاش کٔرِتھ، یِم چھِ مےٚ اَتھ رَسَس منٛز ترٛاوٕنۍ۔ تیٖتِس کالَس چھِ مےٚ اَتھ رَسَس منٛز تھاوٕنۍ، ییٖتِس کالَس اَتھ اَکھ گرٛٮ۪کھ کھسہِ تہٕ تَمہِ پَتہٕ چھِ یِم تُلٕنۍ دٔستی تھوٚد اَمہِ منٛز۔ اننت ناگ پٮ۪ٹھ چھِ جاوید احمد وَنان زِ تُہۍ چھِو بِلکُل کَران ماجہِ ہِنٛدی پٲٹھۍ دُعا۔ جاوید صٲبُن فرماوُن چھُ بجا۔ یِتھ کٔنۍ بہٕ پنٛنِس اولادَس چھَس دُعا کَران، تِتھ کٔنۍ چھَس کَران بہٕ تمام کاینات کٮ۪ن اِنسانَن دُعا، تِکیٛازِ اَمہِ کے برکت ما گژھِ میون دُعا قبوٗل۔ بیٚیہِ چھُ مےٚ عادت، ییٚلہِ تہِ بہٕ دُعا چھَس کَران، بہٕ چھَس دُشمَنَن تام رُت دُعا کَران۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، وۄنۍ ترٛٲے مےٚ یَتھ رَسَس منٛز یِم مَرژٕوانٛگَن زٕ ترٛےٚ۔ اَمہِ پَتہٕ نیوٗ مےٚ یَتھ ٹوٗرِ پیالَس منٛز مَکاے اوٹ اَکھ چَمچہٕ تہٕ مےٚ اوس أڑ رَس ہن موٗجوٗدٕے، اَمہِ منٛز ترٛٲو مےٚ یَتھ سُہ رَس ہن۔ تہٕ وۄنۍ چھُ یہِ اوٹ پوٗرٕ پٲٹھۍ مِکس کَرُن تہٕ یہِ چھِ اَتھ تایہِ منٛز اَتھ رَسَس سۭتۍ ایڈ کَرُن۔ اَمہِ پَتہٕ چھِ میٖڈیَم فٕلیم پٮ۪ٹھٕے اَتھ کھَلَن کھَلَن دِنۍ تیٖتِس کالَس، ییٖتِس کالَس یہِ ہَنا مَٹہِ۔ سۭتی چھُ مےٚ اَتھ اَکھ چَمچہٕ نوٗن تہِ وۄنۍ ایڈ کَرُن۔ أکۍ وِورَن اوس پٔتمِس کیٛاہ تام ویٖڈیوَس منٛز مےٚ سوال کوٚرمُت زِ مےٚ چھُنہٕ مٔمی کُنہِ تہِ چیٖزُک سٕمیلٕے یِوان، اَمہِ باپَتھ ؤنۍتو نُسخہٕ۔ تُہُنٛد گژھِ اَکھ چَمچہٕ پُدیٖنہٕ ترٛاوُن آبہٕ کَپَس منٛز، سۭتی گژھِ تَتھ لۄکٹہِ چَمچہٕ سۭتۍ ترٛاوُن اَکھ چَمچہٕ دالچیٖن۔ یہِ گژھِ بویِل کَرُن تہٕ تَمہِ پَتہٕ گژھِ یہِ چیوٚن روزانہٕ اَکھ اَکھ کَپ۔ اِنشاء اللہ رحمان، تُہٕنٛز یہِ شکایت گژھِ دوٗر۔ خانیار پٮ۪ٹھ چھِ ثنا جان۔ ثنا جان، اللہ تعالیٰ کٔرِن تُہٕنٛزِ ماجہِ مغفرت تہٕ تۄہہِ دیٖنو صبر۔ یَپٲرۍ کِنۍ گٔے گرٛیوی تیار، وۄنۍ والہٕ بہٕ تٲو گَگہٕ پٮ۪ٹھٕ بۄن تہٕ وۄنۍ چھُ مےٚ بیٛاکھ سٹیپ نیُن۔ تایہِ منٛز چھُ مےٚ تِلہٕ قطرٕ ہنا ترٛٲومٕژ، یہِ کوٚر مےٚ گرم تہٕ اَتھ منٛز ترٛوو مےٚ رُہنہٕ پیسٹُک اَکھ چمچہٕ۔ رُہنہٕ پیسٹ گژھِ فرٛاے۔ اَمہِ پَتہٕ ہٮ۪کو أسۍ اَتھ سبٕز گنٛڈُک پوٗژ ترٛٲوِتھ۔ اگر نَے وۄنۍ آسہِ تہٕ گنٛڈٕ رَژھِ ہنا ترٛاووس۔ سُہ گنٛڈٕ رَژھِ ہن تہِ چھِ مِنٹَس کھنٛڈَس فرٛاے کَرُن۔ اُمیہ جان، پیٖر بُرہان تہٕ واریاہو ویٖورو چھُ لیوٗکھمُت زِ أسۍ چھِ تُہٕنٛدۍ فین تہٕ اَسہِ چھِ تُہٕنٛزٕ ویٖڈیو سٮ۪ٹھٕے پَسنٛد یِوان تہٕ أسۍ چھِ مُستقل طور تُہٕنٛزٕ ویٖڈیو وٕچھان۔ اَمہِ باپَتھ چھَس بہٕ تُہُنٛد تہٕ باقی سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا کران۔ اللہ تعالیٰ تھٲیِن میٛانہِ یوٗٹیوٗب فیملی صحت سلامت، خۄش تہٕ خۄشحال، ہر نیک مُراد کٔرِن تُہُنٛد اللہ تعالیٰ پوٗرٕ۔ یَپٲرۍ کِنۍ وٕچھتو، گنٛڈٕ تہِ گٔے فرٛاے۔ وۄنۍ چھُ مےٚ اَتھ بَگارَس پٮ۪ٹھ یہِ چِکَن ترٛاوُن۔ چِکَن ترٛاونہٕ پَتہٕ چھِ مےٚ اَتھ سُہ گرٛیوی ترٛاوٕنۍ، یُس مےٚ چھِ بیٚکِس تایہِ منٛز بَنٲیِتھ تھٲومٕژ۔ اَتٮ۪تھ چھُ اَتھ یِوان لیمَن کَلَر تہِ ایڈ کَرنہٕ، لیکِن بہٕ چھَس کوٗشِش کَران کَلَر گوٚژھ نہٕ ایڈ پیوٚن کَرُن۔ تہٕ لیمَن کَلَر ایڈ کَرنہٕ بدلہٕ ترٛاوٕ بہٕ اَتھ تھوڑا سا لیٚدرِ رَژھِ ہنا اَکھ یَتھ گرٛیوی منٛز، تاکہِ اَسہِ گژھِ یہِ پنٛنہِ مِزاز مُطٲبِق، تِکیٛازِ سفید سفید سیُن چھِنہٕ أسۍ پَسنٛد کَران کینٛہہ۔ یہِ لیٚدرِ رَژھِ ہن رَلٲیِتھ کَرَن بہٕ یہِ گرٛیوی اَتھ چِکنَس سۭتۍ ایڈ تہٕ اَتھ دِمہٕ بہٕ مُسلسل کھَلَن کھَلَن، ییٖتِس کالَس یہِ تیار یی۔ بَٹر چِکنہٕ کِس ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز چھِ یوٗزَر ID پٮ۪ٹھٕ سوال آمُت زِ 4 رٮ۪تَن ہٕنٛدِس بَچَس چھُ واریاہ زُکام دوا کھٮ۪نہٕ پتہٕ گٔے نہٕ تٔمِس فرق کینٛہہ، وۄنۍ چھُ تٔمِس سیٖنَس بلغم۔ تُہنٛدِ باپتھ ٲس مےٚ اکھ بہتریٖن ویٖڈیو شیئر کٔرمٕژ، ییٚمہِ سۭتۍ نٔزٕل، زُکام، ژاس، ایلرجی، تھرٛوٹ ایلرجی، یُس زن یِم تکلیٖف سردی ہٕنٛدِ وجہ سۭتۍ چھِ گژھان یا موسمی تبدیٖلی ہٕنٛدِ وجہ سۭتۍ چھِ گژھان، تتھ ویٖڈیوَس چھِ مےٚ امیونٹی بوٗسٹ ٹایٹل تھوٚومُت۔ تہٕ تتھ منٛز چھُ مےٚ اکھ عٲرق بنوومُت، سُے عٲرق بنٲیتو تُہۍ تہِ گرِ، پتہٕ چیٚتو پانس تہٕ بچس واتہِ دۄدٕ مٔنٛزۍ، أمِس تہِ بنہِ شفا۔ شاہیٖنہ جی تہِ چھِ سوال کوٚرمُت زِ مےٚ چھُ پرٛٮ۪تھ کُنہِ مُشکہٕ سۭتۍ ایلرجی گژھان۔ شاہیٖنہ جی، تُہُنٛد تہِ پزِ سُے عٲرق چیوٚن۔ تُہۍ وٕچھِو سُہ ویٖڈیو، سُہ اوس مےٚ پننہِ یوٗٹیوٗب فیملی سۭتۍ اکھ خاص چیٖز شیئر کوٚرمُت۔ ینہٕ پٮ۪ٹھٕ کووِڈ ووت، تنہٕ پٮ۪ٹھ چھِ أسۍ مُسلسل یہِ عٲرق استعمال کران تہٕ سٲرٕے فیملی چھِ أسۍ یہِ عٲرق چٮ۪وان۔ نتہٕ ٲس مےٚ تہِ یہِ پرابلم زِ مےٚ اوس دٔستی کُنہِ تہِ مُشکہٕ سۭتۍ ایلرجی گژھان۔ اس لیے چھُ سُہ عٲرق آزموٗدٕ۔ تُہۍ تہِ بنٲیِو یِتھَے کٔنۍ عٲرق۔ یِم چیٖز گژھن اَتھ برابر آسٕنۍ، کانٛہہ مسالہٕ، تہٕ اِنشاء اللہ رحمان تۄہہِ تہِ گژھِ یہِ پرابلم سالو۔ یپٲرۍ کِنۍ وٕچھتو تُہۍ، بٹر چِکنن ترٛوو تیٖل واپس، اَمیُک مطلب گوٚو بٹر چِکن چھُ تیار۔ وۄنۍ تُلو أسۍ بٹر چِکنُک لطف۔ بسم اللہ کٔرِتھ پھِرٕ بہٕ یہِ بٹر چِکن یَتھ بانَس منٛز۔ یُتھ مےٚ تگان چھُ، تیُتھ چھَس بہٕ تۄہہِ سۭتۍ شیئر کران۔ حالانکہِ لیمن چِکن چھَنہٕ سٲنۍ ریسپی، مےٚ ووٚن گۄڈٕ تہِ، یہِ چھِ چاینیٖز ریسپی، مگر ییٚلہِ تہِ بہٕ بناوان چھَس، میٛٲنۍ فیملی چھِ سٮ۪ٹھٕے خۄش گژھان، تِکیٛازِ باقین نعمتن ہٕنٛدۍ پٲٹھۍ چھِ یَتھ نعمتس تہِ بَڑٕ مَزٕ گژھان۔ ہنا چھُ یہِ کھٹا میٖٹھا گژھان، تَمہِ کِنۍ چھِ وٕنکیٚنٕکۍ سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ زیادٕ پسنٛد کران یہِ۔ بسم اللہ کٔرِتھ کرٕ بہٕ وۄنۍ شروٗع بَتہٕ کھیوٚن، تِکیٛازِ مےٚ چھُ تۄہہِ گۄڈٕ تہِ ووٚنمُت تہِ، مےٚ چھُ یہِ lemon chicken, butter chicken, chilli chicken تہٕ تندوٗری چِکن بَڑٕ پسنٛد یِوان۔ ماشاء اللہ، ماشاء اللہ، یپٲرۍ کِنۍ وٕچھتو تُہۍ چِکن کوٗتاہ سافٹ چھُ گوٚمُت تہٕ اَتھ چھِ بالکل لیمنُک خوشبوٗ تہِ یِوان۔ آز تہِ کھٮ۪مہٕ بہٕ خوٗب لیمن چِکن تہٕ بَتہٕ۔ تۄہہِ منٛز تہِ یَس یَس شوق آسہِ لیمن چِکن کھٮ۪نُک، تُہۍ تہِ ہیٚکِو اَمہِ طریٖقہٕ لیمن چِکن بَنٲیِتھ تہٕ پَتہٕ لَگہِ تۄہہِ پانَے پَتہ اَتھ کوٗتاہ لطف چھُ گوٚمُت تہٕ اَتھ کۭژاہ مَزٕ بَلاے چھِ گٔمٕژ۔ وۄنۍ تُل مےٚ بیٛاکھ پیٖس ہن تہِ۔ مےٚ ووٚن گۄڈَے تۄہہِ، بہٕ کھٮ۪مہٕ خوٗب آز لیمن چِکن۔ لیمن چِکن چھِ مصالو وَرٲے آسنہٕ کِنۍ ہلکہٕ پھُلکہٕ سیُن بَڑٕ مَزٕدار تہٕ تِمن باپتھ چھُ یہِ زیادَے اَصٕل، یِم نہٕ مصالہٕ دار پسنٛد آسَن کران یا یِمن نہٕ مصالہٕ دار ویان آسہِ۔ اللہ تعالیٰ ہَس کُن کرو لاکھ لاکھ شُکُر زِ یُس اَسہِ یِمن نعمتن ہُنٛد لطف چھُ تُلناوان۔ بہٕ چھَس پننہِ یوٗٹیوٗب فیملی ہُنٛد سٮ۪ٹھٕے شُکُر گُزار زِ تُہۍ چھِو میٲنۍ ویٖڈیو لایک کران تہٕ پننٮ۪ن سٲتھیَن سۭتۍ چھِو شیئر کران۔ اِنشاء اللہ الرحمن کرو یِنہٕ وٲلِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ روغن جوشٕچ ریسِپی شیئر۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ چینل چھِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ اللہ نگہبان۔